پاکستانی ڈزائنر مرر ورک سوٹ یتھ اوریجنل قیمت زتو شیت پنژہ روپیے تہ پے خالی ست ہت پنژہ روپیے لائک شیئر لازمی کر منظور صاحب سپورٹ کر گرینڈ قیمت شی ہت روپیے یہ گھس خالی نو شیتن ترے اگر وہ سنگل پیس نی کھانا تمہیں بالکل سنگل پیس قیمت یت اٹھ شیت روپیے یہ گھس خالی ژور ہت روپیے لائک شیئر قیمت روز خالی ژور ہت روپیے اوریجنل قیمت پنژہ شیت روپیے یہ گھس سستی مگر لائک شیئر کر زیو لازمی مسلین مجھ آئٹم وزٹ کرو روف فیبرکس گوٹا پٹی ورک دُپٹہ سپیشلی خانی پرنٹس من شفون چھ دُپٹہ ست اوریجنل قیمت یت کم سے کم شرح سدہ شیت روپیے یہ گو خالی ستن خالی ست ہت بس قیمت روز خالی ست ہت روپیے لائک شیئر کرزیو شمر مسلین اردہ شیت پنژہ قیمت اس بی سی ویڈیو لائک شیئر کرنا تس گو ستن خالی ستن اردہ السلام علیکم ناظرین ونکس آمت روف فیبرکس یہ ایڈرس تحصیل روڈ سوپور اپوزٹ ٹی پی جے اینڈ کے بینکس خاص کر آج یہ نش بی سٹاکس وزمت ووتمت آج سپیشلی گرینڈ سیلس کسٹمر شکر گزار تم آئے یت تمو کوٹ پن قیمتی وقت تو آئے یت سپورٹ وچو قیمت شی ہت روپیے یہ گئی خالی نو شیتن ترے کن سیلس قیمت روز خالی نو شیتن روزن ترے پیس مگر لائک شیئر کرزیو لازمی نو شیتن ترے پیس لائک شیئر کرزیو لازمی یم سیلن تلزیو فائدہ خاص کر ان واریاہ زیادہ نئی آرٹیکل ویڈیو کرو لائک شیئر یہ گھس خالی ژور ہتن وچو یہ زبردست آئٹم قیمت روز خالی ژور ہت روپیے لائک شیئر کرزیو لازمی وچو پلرس خالی پے اٹھ شیت وول سوٹ پے تھی خالی ژور لائک شیئر لازمی بس سپورٹ کر وچو اٹھ شیت وول سوٹ تھی خالی ژور ہتن مگر لائک شیئر لازمی کر خاص آئٹم خاص کر کانی پرنٹس من آمت مس دین کن بالکل زبردست آئٹم بیس اتھ رینس من پیور رین شلوار وچو آئٹم کیا زبردست بس قیمت پندہ شرح شیت روپیے یہ گھس خالی ست ہت روپیے لائک شیئر کرزیو لازمی شفانس من دوپٹہ بیسٹ قیمت ست ہت روپیے لائک شیئر کرزیو لازمی کلر سٹاک روز بھرپور ست ہت روپیے ست ہت روپیے مگر لائک شیئر لازمی کر سپورٹ یہ گو بیک ڈزائن فرنٹ بیک ڈزائن قیمت یت گا اردہ شیت پنژہ روپیے بالکل اوریجنل قیمت اردہ شیت پنژہ یہ گھس ستے بیس گارنٹی وول فیبرکس وچو بیس بیسٹ آرٹیکل یت مز کلر سٹاک بیاکھ آئٹم آمت پاکستانی ڈزائنر آئٹم وچو بیسٹ آئٹم کیا خاص کر اس ونکس ٹرینڈنگ من چلان بالکل آئٹم خاص کر پاکستانی ڈزائنر مرر ورک وچو آئٹم کیا زبردست آئٹم بیسٹ یہ گوس مرر ورک دوپٹہ خاص کر کانی پرنٹس من کن یت کیا گھنٹہ قیمت اوریجنل قیمت یت زتوہ شیت روپیے بالکل مگر لائک شیئر کرو قیمت روزیو خالی ست ہت پنژہ روپیے کلر پتہ پنہ مرضی پہ کن بیاکھ کلر یہ تروز خالی ست ست ہت پنژہ یہ تروز ست ہت پنژہ زتوہ شیت پنژہ گھنٹہ اس ویڈیو لائک شیئر کر تس گو ساڑ ست یہ گھس ساڑ ست ہت روپیے مگر لائک شیئر کرزیو لازمی بیاکھ آئٹم قلم کاری ڈزائنس من کن بالکل قلم کاری ڈزائنس من آمت سپیشلی بیسٹ آرٹیکل ات کر اوریجنل قیمت اردہ شیت پنژہ روپیے یہ گھس ساڑ اردہ شیت کر ساڑ ست بس سپیشلی مسلینس من کن بالکل مسلین آئٹم زبردست خاص ونکس چلان یت کیا قیمت پرائز پنژہ شیت روپیے اس ویڈیو لائک کر ساسے روپیے خالی ساسے روپیے بس اوریجنل قیمت یت سوٹس پنژہ شیت روپیے لائک شیئر کر لازمی تہ پے خالی ساس یہ گوٹا پٹی ورک پرل اوریجنل مسلین دوپٹہ وچو بیاکھ آئٹم خاص کر مسلینس من یت گوٹا پٹی ورک کرت خاص کر ات اوریجنل مسلین دوپٹہ ات کیا قیمت گا شتوہ ستوہ شیت روپیے قیمت اوریجنل قیمت اس ویڈیو لائک شیئر کر تک تروہن شیت بس اٹھوہ شیت روپیے یت اوریجنل قیمت یہ گھس تروہن شیت بالکل گوٹا پٹی ورک ونکس تہ پتہ یہ ٹرینڈنگ من چلان وچو آئٹم کیا یہ گو مسلین پلس ات گوٹا پٹی ورک کرت فلورل پرنٹ بیچ ات سٹون ورک کن زبردست وچو یہ گوس دوپٹہ بیسٹ اکوہ زتوہ شیت روپیے سر یہ ویڈیو لائک شیئر کر تس کہن شیت کہن یہ گو ات کنٹراسٹ شلوار وچو کنٹراسٹ من بلو شلوار زبردست یہ وچو گلا کیا بیسٹ پتہ وچو دوپٹہ کوتا امیزنگ بیس سافٹ مسلین دوپٹہ وچو یت قیمت گا شتوہ شیت روپیے کتس گھس یہ گھس کہہ شیت روپیے یہ کہن شیت لائک شیئر کر کہن شیت وچو لائک شیئر کرو قیمت روزیو خالی کہہ شیت روپیے بیسٹ آئٹم وچو مسلینس من یت دوپٹہ قیمت روزیو خالی کہہ شیت روپیے لائک شیئر کرزیو لازمی وچو دوپٹہ کوتا سموتھ اینڈ سافٹ بیس مسلینس من بیس قلم کاری ڈزائنس خاص کر وچو
یتھ اوریجنل قۭمت شتوُہ شیٚتھ رۄپیہِ کۭتِس حظ گژھِ یتھ گژھِ کاہ شیٚتھ رۄپیہِ یتھ گژھِ کانٕے شیٚتن یہِ تہِ گژھِ کانٕے شیٚتھ گوٚو بیاکھ آیٹم حظ خاص کر مسلینس منٛز چھِ یہِ حظ وٕنکیٚنس چھِ مسلین تۄہہِ پتہٕ یہِ چھِ ٹرینڈِنگ منٛز کِنہٕ حظ منظور شیٚتھ پنٛژاہ رۄپیہِ یہِ کٔژ حظ منظور لایک شیر کرُن بہنٕے شیٚتھ یہِ تہِ حظ بہنٕے شیٚتھ بہنٕے شیٚتھ لایک شیر چھُ کرُن قۭمتھ روزِ باہ شیٚتھ رۄپیہِ پتہٕ کھولو اتھ بیاکھ ڈِزاین حظ اورجنل قۭمتھ چھُ ژوٚوُہ شیٚتھ پنٛژاہ رۄپیہِ یہِ تہِ گژھِ خٲلی باہ شیٚتھ رۄپیہِ حظ مگر لایک شیر کٔرزیو لٲزِم بیاکھ آیٹم چھُ خاص کر مسلینس منٛز حظ زبردست آیٹم چھُ کھولُن یہِ گوٚو بیکس ڈِزاین حظ وٕچھو حظ آیٹم زبردست آیٹم چھُ امیزِنٛگ آیٹم حظ سِکریٖن شاٹ تُلِو کٔرِو وِزِٹ حظ آز وٕچھ حظ بازو چھُ الگ ڈِزاینس منٛز وٕچھو حظ دُپٹہ کوٗتاہ امیزِنٛگ چھُ وٕچھ حظ یہِ گوٚو یتھ باڈرس ایمبراڈری منٛز سپیشل کٹ ؤرٕک اورجنل قۭمتھ چھِ یتھ اٹھووُہ شیٚتھ پنٛژاہ یہِ کٔژ حظ گژھِ یہِ حظ چھُ ویٖڈیو لایک شیر کرُن بہنٕے شیٚتھ یہِ تہِ حظ بہنٕے شیٚتھ اورجنل قۭمتھ چھُ اٹھووُہ شیٚتھ پنٛژاہ یہِ کٔژ حظ گژھِ منظوٗر صٲب یہِ تہِ حظ گژھِ باہ شیٚتھ رۄپیہِ خٲلی حظ باہ شیٚتھ رۄپیہِ باہن شیٚتن منٛز وٕچھو آرٹِکل کیاہ چھُ وٕچھو دُپٹہ کوٗتاہ امیزِنٛگ بیاکھ آیٹم حظ خاص کر ویڈِنٛگ آیٹم چھِ کِنہٕ حظ منظوٗر صٲب کَم اٹھووُہ شیٚتھ پنٛژاہ رۄپیہِ یہِ کٔژ حظ گژھِ ژٕ ویٖڈیو لایک شیر کر تَتھ پنٛدہن شیٚتن خٲلی حظ پنٛدہن شیٚتن پنٛدہن شیٚتن یہِ گژھِ پنٛدہن شیٚتن مگر لایک شیر کٔرزیو لٲزمی حظ وٕچھو حظ بیسٹ بِلکُل یہِ تہِ حظ گژھِ یِتھٕے سر یہِ حظ چھُ پَتہٕ ترٛےٚ ساس گژھان آرجنل قۭمتھ اکترٕہ شیٚتھ حظ یہِ حظ گژھِ ویٖڈیو لایک شیر کر تَتھ حظ گوٚو پنٛدہن شیٚتن حظ وٕچھ حظ یَتھ چھِ گژھان قۭمتھ حظ اکترٕہ شیٚتھ چھُس حظ گژھان اہن حظ سر پنٛدہن شیٚتن مگر لایک شیر کٔرزیو لٲزمی حظ وٕچھ حظ یہِ گوٚو سپیشل آیٹم حظ قۭمتھ چھِ حظ گژھان اکترٕہ شیٚتھ رۄپیہِ حظ یُس ویٖڈیو لایک شیر کر تَتھ پنٛدہن شیٚتن حظ وٕچھ حظ یہِ گوٚو فرنٹس ڈِزاین حظ زبردست یہِ گوٚو خاص کر حظ بیکس ڈِزاین حظ بیٚیہِ چھُ اتھ بلیک سیمنٹ سٹون ؤرٕک کٔرِتھ حظ یُس حظ ٹرینڈِنگ منٛز چھُ چلان آرٹِکل وٕچھو کوتاہ زبردست چھُ دۄیہِ تٕرٛہ تریٚتٕرٛہ شیٚتھ رۄپیہِ حظ یُس حظ ویٖڈیو لایک شیر کر تَتھ گوٚو شرانٕے شیٚتھ شرانٕے شیٚتھ شرانٕے شیٚتھ کر وٕچھو یَتھ چھِ سٹون ؤرٕک حظ کٔرِتھ بلیک سی منٛز بیسٹ آرٹِکل حظ چھِ خاص کر چھِ یہِ گٔرلِش ڈِزاین حظ بیسٹ آرٹِکل چھِ قۭمتھ روزِ خٲلی شُراہ شیٚتھ رۄپیہِ حظ شُراہ شیٚتھ رۄپیہِ لایک شیر کٔرزیو لٲزمی بیسٹ آرٹِکل چھُ منظوٗر صٲبَس کٔرزیو سپورٹ خاص کر وِزِٹ کٔرزیو جلدی یِم سیلِنٛگ تُلزیو فٲیدٕ اکھ آیٹم حظ یہِ چھِ مسلین ٹرینڈِنٛگ مسلین چھِ وٕچھو حظ خاص کر چھِ یَتھ مِرر ؤرٕک وٕنکیٚنَس یُس ٹرینڈِنٛگ منٛز چھِ چلان وٕچھ حظ یَتھ چھُ فُل مِرر ؤرٕک کٔرِتھ حظ زبردست آرٹِکل چھُ وٕچھو حظ یہِ گوٚو خاص کر اتھ چِنانس منٛز دُپٹہٕ حظ بیسٹ آرٹِکل چھِ وَنان منظوٗر صٲب یَتھ کیٛاہ دۄیہِ تٕرٛہ تریٚتٕرٛہ شیٚتھ حظ گژھان یُس حظ ویٖڈیو لایک شیر کر تَتھ شُرہ شیٚتھ خٲلی حظ شُرہ شُرہ شیٚتھ رۄپیہِ عُمر مسیٖن آیٹم حظ زبردست آیٹم چھُ مسلیٖنس منٛز چھُ اتھ دُپٹہٕ حظ بیسٹ آرٹِکل حظ چھُ یَتھ کیٛاہ چھُ قۭمتھ منظوٗر صٲب یہِ تہِ حظ گژھان دۄیہِ تٕرٛہ تریٚتٕرٛہ شیٚتھ حظ یُس ویٖڈیو لایک شیر کر تَتھ شُرہ شیٚتھ یہِ آیٹم چھُ سٹون ؤرکس منٛز چھِ جٔرِتھ حظ وٕچھ حظ خاص کر یہِ چھُ گٔرلِش ڈِزاین حظ وٕچھو حظ آرجِنل قۭمتھ کوٗتاہ چھِ اتھ آرجِنل اتھ حظ گژھان دۄیہِ تٕرٛہ تریٚتٕرٛہ شیٚتھ یُس ویٖڈیو لایک شیر کر تَتھ حظ گوٚو شُرہ شیٚتھ یہِ آیٹم کٔرِو چیک کالٹی کٔرِو چیک تمہِ پتہٕ دِیو پتہٕ حظ بِلکُل بیسٹ آیٹم حظ بیسٹ وٕچھ حظ یہِ گوٚژھ ہافیورس منٛز دُپٹہٕ حظ وَن حظ منظوٗر صٲب یَتھ کیٛاہ قۭمتھ چھُ تُہۍ چھِو اکترٕہ دۄیہِ تٕرٛہ شیٚتھ حظ یُس ویٖڈیو لایک شیر کر تَتھ شُرہ شیٚتھ خٲلی شُرہ شیٚتھ شُرہ شیٚتن منٛز چھُ گوٚو بیاکھ مسلین آیٹم حظ زبردست چھُ مسلینس منٛز خاص کر چھِ اتھ زبردست پرنٹِنٛگ حظ سیلف پرنٹِنٛگ وٕچھو حظ یَتھ چھِ کٹ ؤرٕک حظ فُل کٔرِتھ قٕسمٕچ چھِ دُپٹہٕ حظ وَن حظ منظوٗر صٲب یَتھ کیٛاہ قۭمتھ حظ گژھان اکترٕہ دۄیہِ تٕرٛہ شیٚتھ حظ آرجِنل قۭمتھ حظ ویٖڈیو لایک شیر کر تَتھ حظ گوٚو شُرہ شیٚتھ خٲلی شُرہ شُرہ شیٚتھ یِتھ پٲٹھۍ شُرہ شیٚتھ رۄپیہِ یہِ آرٹِکل حظ بیسٹ آیٹم چھُ وٕچھو حظ زبردست آیٹم یہِ چھُ باڈر کیاہ چھُ کٹ ؤرکس منٛز زبردست یہِ گوٚو خاص کر نرین تہِ چھِ کٲم حظ کٔرِتھ بیسٹ آرٹِکل یہِ گوٚو کنٹراسٹس منٛز چھُ دُپٹہٕ حظ بیسٹ آرٹِکل چھُ وَن حظ منظوٗر صٲب یَتھ کیٛاہ قۭمتھ چھُ یہِ حظ چھُ اکترٕہ دۄیہِ شیٚتھ حظ گژھان آرجِنل قۭمتھ حظ ویٖڈیو لایک شیر کر تَتھ حظ گوٚو شُرہ شیٚتھ خٲلی فلورل پرنٹس پٮ۪ٹھ چھِ دُپٹہٕ حظ مسلیٖنس منٛز وَن حظ قۭمتھ یہِ حظ گژھان اکترٕہ دۄیہِ شیٚتھ حظ آرجِنل قۭمتھ حظ ویٖڈیو لایک شیر یہِ تہِ شُرہ شیٚتھ یہِ تہِ شُرہ شیٚتھ شُرہ شیٚتھ وٕچھ حظ خاص کر چھِ شُرہ شیٚتن منٛز واریاہ آٹ واریاہ آرٹِکل واریاہ واریاہ آرٹِکل الگ الگ ڈِزاین مگر جلدی چھُ یُن آیٹم چھُ چیک کرُن تمہِ پتہٕ فُل کٹ ؤرٕک ایمبراڈری چھِ کٔرِتھ آرجِنل قۭمتھ چھِ دۄیہِ تٕرٛہ شیٚتھ رۄپیہِ کٔژ حظ گژھِ یہِ حظ گژھِ سداہ شیٚتھ رۄپیہِ سداہ شیٚتھ وٕچھ حظ دۄیہِ تٕرٛہن شیٚتن ہُنٛد آیٹم تۄہہِ سدہنٕے شیٚتن مگر لایک شیر کٔرزیو لٲزمی مےٚ گژھِ مرضی بہٕ حظ نِمے چِنانس منٛز دُپٹہ سُہ ہیٚکہِ چِنان تہِ نِتھ خاص کر بیٚنہِ چھِ وَنان پَتہٕ مےٚ حظ گژھِ آسُن چِنانس منٛز دُپٹہ سُہ تہِ چھِ ایٚولیبٕل مسلین دُپٹہ تہِ چھِ ایٚولیبٕل قۭمتھ چھِ یَتھ کَم سے کَم دۄیہِ تٕرٛہ شیٚتھ رۄپیہِ یہِ گژھِ سداہ شیٚتھ ویٖڈیو لایک شیر کر سداہ شیٚتھ قۭمتھ چھُ خٲلی سداہ شیٚتھ رۄپیہِ لاسٹ پٮ۪ٹھ چھِ یِہوے مسیج یِمن بیٚیہِ یِن یَتھ یِم سیلہِ فٲیدٕ تُلِن یَتَتھ کٔرِن یِن حظ چیک کٔرِن پروڈکٹ کٔرِن حظ گۄڈٕ چیک اَصٕل پٲٹھۍ حظ پَتہٕ تُلِن پَتہٕ تُلِن پَتہٕ تُلِن وٕچھو حظ باقٕے چھِ سٲنۍ میسیج یِہوے تُہۍ یِیِو یور روٗف فیبرِکس آیٹم کٔرِو چیک کالٹی کٔرِو چیک تمہِ پَتہٕ نِیِو خاص کر یہِ چھو گرینڈ سیل ییٚمہِ سیلہِ ہُنٛد تُلِو فٲیدٕ مگر سٹاک چھُ لِمِٹِڈ تۄہہِ چھِ تمہِ باوجوٗد جلدی یُن پَنُن آیٹم کَرُن حٲصِل کِنہٕ حظ